Basit Khana Kabri Majwala Panor Papa. आज कश्मीर ग्राउंड की टीम पहुंच गई है शिमाली कश्मीर के ज़िला कुपवाड़ा के कुनन पोशपुरा गांव में। इस इलाके का एक नौजवान गुलाम मोहिद्दीन उर्फ बासित खान, जो इसके घर वालों के कहने के मुताबिक अपनी 4 बहनों और बेवा माँ की खातिर राजस्थान काम करने के लिए गया था, लेकिन वहाँ से पैसा नहीं बल्कि इसकी लाश वापस आई। इसके घर वालों के कहने के मुताबिक बासित खान को चंद बेरहम लोगों ने मार दिया और इसकी माँ और 4 बहनें लाचार और बेबस हो गई। इस बेवा माँ की खोई आंखें शायद आज भी इस इंतज़ार में हैं कि कोई न कोई ज़रूर आकर इन्हें इंसाफ दिलाएगा। कुनन पोशपुरा से कश्मीर ग्राउंड के लिए इरफान तिलगामी आबिद खान के साथ आरिफ भट्ट की ये ख़ास रिपोर्ट। बिस्मिल्लाहिर्रहमानिर्रहीम। अस्सलामु अलैकुम नाजरीन, आप देख रहे हैं कश्मीर क्राउन और मैं हूं इरफान तिलगामी। नाजरीन, इस वक्त मैं मौजूद हूं शुमाली कश्मीर के कुपवाड़ा के कुनन पोशपुरा गांव में और यहां पे इस वक्त हर एक की आंख नम है और हर एक का जो जिगर है वो छलनी हो गया है। शायद आप लोगों को याद होगा कि पिछले साल फरवरी के महीने में राजस्थान में एक ऐसा वाक़या पेश आया था जिसमें एक बेवा माँ का बेटा जो यहाँ से कुपवाड़ा के इस कुनन पोशपुरा गांव से राजस्थान चला गया था ताकि वो अपनी माँ के साथ साथ अपनी 3 बहनों का सहारा बन सके, लेकिन उसके घर वालों के कहने के मुताबिक वहाँ पे चंद गुंडों ने, वहाँ के चंद हैवान सिफत इंसानों ने उसकी जान ले ली और इस ख़ानदान का सहारा छीन लिया। वो बच्चा जो अभी शायद 18 या 19 साल का था, वो यहाँ से वहाँ पे मज़दूरी करने के लिए गया था, लेकिन चंद एक खुदगर्ज इंसानों को, चंद एक दरिंदा सिफत इंसानों को शायद ये बात अच्छी नहीं लगी और उन्होंने वहाँ पे उसका कत्ल किया। हालांकि मैं आपको बता दूं, जिस माँ पे ये कहर टूट पड़ा वो माँ ऑलरेडी बेवा है और उसकी इस वक्त 4 बेटियां हैं। बिल्कुल मैं यहाँ पे मौजूद हूँ और मैं अपने कैमरामैन को बता दूं कि वो थोड़ा सा आप लोगों को भी दिखाए। यहाँ पे इस वक्त हर एक की आंख में आंसू है और इस माँ के कहने के मुताबिक आज तकरीबन 1 साल हो गया, लेकिन इसे आज तक इंसाफ नहीं दिया गया। हालांकि अगरचे इसके कहने के मुताबिक हर एक दफ्तर में ये गई, लेकिन आज तक इसके लिए कोई भी ऑफिसर, आज तक इसके लिए कोई भी एक आदमी सामने नहीं आया जो इसे कम से कम इंसाफ दिलवा सकता था। ये माँ कहती है कि मुझे कुछ नहीं चाहिए, लेकिन मुझे इंसाफ चाहिए। मेरे घर में इस वक्त हम लोग फाका कशी पे मजबूर हैं क्योंकि हमारा जो एक सहारा था, एक लौता सहारा था, वो हमसे छीना गया। हालांकि मैं आपको इससे पहले बता दूं कि जब एक बेटा मरता है, जब एक बेटा यहाँ से चला जाता है, पहली बात तो ये है कि शायद इस दुनिया में सबसे बड़ा बोझ वो होता है जब एक बाप के कंधों पे अपने बेटे का जनाजा हो, लेकिन जिस माँ का लगते जिगर उससे छीना गया हो, उस पे क्या बीतती होगी वो भी हम जानेंगे। बस गुजारिश करा गवर्नर सबस, SP सबस, DC सबस, तहसीलदार सबस, मे से यह बच त्रोमत शहर पारने, यह से मे ज़रियत खोलमत छुट्टी, खोलुम गर, ये द्रा लड़कन 2-3 दिन बह गे मजूर करने क्या गर सहरा पहरा कहें, मे बी 4 परा पे गो यह मजूर करने, तत आये बेगुना तो बेतकसीर मारना। मे त्रामेज वात कि नकद कि जनस वनस, मगर वातनोवुक मसा मसा लाश गर। पे आ अजुक ताई मोन गर कहें, अजुक ताई मिले न इंसाफ कहें, मगर बह गुजारिश करा मे सहरा वहरा गर कहें,
بہٕ ہسا پَکناوہَکھ نۄم کورِ مےٚ چھِ کورِ 4 وٕنکٮ۪نَس پَران اَکھ چھِ 10مہِ بیٛاکھ چھِ 11مہِ بیٛاکھ چھِ 8مہِ بیٛاکھ چھِ 5مہِ یہِ لۄکُٹ ہیوٗ نیُک بوٗزٮ۪س یہِ کَر واتہِ یہِ چھِ 2مہِ پَران یہِ چھِ وۄنۍ بے سَمٕجھ بے سہرا چھِ یہِ بہٕ ہسا چھَس گُزٲرِش کَران مےٚ چھِ کورِ عیال مےٚ تہِ کٔرۍتو کینٛہہ مَدَد یَتھ حالَس بہٕ نۄم بَچہِ نۄم کورِ 4 پَرناوَکھ مےٚ ہسا کٔرِو مَدَد اَتَتھ أزیُک تام میلیو نہٕ اِنصاف کِہیٖنۍ بیٚیہِ ہسا ٲس مےٚ یہِ خانٛدار سٕنٛدۍ کاکَد نِچہِ سٕنٛدۍ کاکَد ٲسٕس بہٕ فایل برونٛٹھ پَکناوان مےٚ ہسا چھِ پرٛٮ۪تھ جایہِ دَکہٕ وَسان ینہٕ سا أڑۍ چھِ دَپان ژےٚ وِلی نہٕ یہِ ہا یہِ اِسارو کینٛہہ أڑۍ چھِ دَپان بیٚیہِ کیٛاہ تھام وِلی نہٕ کینٛہہ مگر مےٚ دیٖتَن کینٛہہ روزگار یَتھ حالَس بہٕ نۄم کورِ عیال برونٛہہ کُن پَکناوہَکھ یِم پَران لیکھان بہٕ تہِ پَکہٕ ہا برونٛہہ کُن یِم کورِ تہِ پَکہٕ ہَن برونٛہہ کُن یہِ بٔڑٕ مول تہِ یہِ چھِ گوٚب تہِ بوزان یہِ چھِ دۄہ راتھ آسان مےٚ بِستَرَس منٛز مےٚ چھِنہٕ خۄدایَس بغٲر ییٚتہِ کانٛہہ تہِ سہارا چھُم نہٕ بہٕ پَکہٕ ہا نۄم کورِ پَرناوہَن بہٕ مےٚ چھَنہٕ رۄپیہِ 10 گَرَس منٛز کینٛہہ مےٚ چھِ لَگان وٕنکٮ۪نَس رٮ۪تَس یِمَن کورٮ۪ن دۄن یِم چھِ 10مہِ پاس 11مہِ پاس پَران کۄپوارِ پرٛیویٹ بہٕ ہسا پَرناوَکھ بہٕ ہسا پَکناوَکھ برونٛٹھ مگر مےٚ نہ چھِنہٕ سُہ سہرا وہرا کینٛہہ بہٕ ہسا چھَس وٕنکٮ۪نَس اَسمان پیٚمٕژ زٔمیٖنَس چھَس لٔجمٕژ مگر میون چارٕ کٔرۍتو بہٕ ہسا چھَس گورنَلَس أپیٖل کَران کیٛازِ یہِ چھُ وٕنکٮ۪نَس اِہُنٛدُے حکوٗمت یِمَے پَکناوَن مےٚ یِمَے بٲے أنۍ مےٚ ییٚتَتھ یِم کَرَن میٛٲنِس عیال سُنٛد بَنہٕ بَس بہٕ چھَس نہٕ کُنہِ منٛزَے مےٚ کوٚر لۄکٕٹ جوٲنی ضایع مےٚ کوٚر نہٕ دوٚیِم حق کینٛہہ مےٚ تھوٚو یِمَن یتیٖمَن اَتھٕ پٮ۪ٹھ یِم پَرنٲو مےٚ لیکھنٲو مےٚ وٕنکٮ۪نَس یِم واتنٲے مےٚ بالینٛگ یِم چھِ وٕنکٮ۪نَس فِکرِ پیٚمٕتۍ پَران لیکھان چھِ مگر بہٕ ہسا پَکہٕ ہا نٮ۪م برونٛٹھ مےٚ نسا چھِنہٕ وۄنۍ سہرا وہرا کِہیٖنۍ گورمنٹس یہ لڑکہٕ کیٛازِ آو مارنہٕ اگر یہِ راجستھان گوٚو تَتہِ کیٛازِ آو مارنہٕ یہِ قٲتِل کیٛازِ گٔے یَلہٕ یِم ہسا گژھن بیٚیہِ بنٛد گژھٕنۍ اَتھ ہسا کھے ایس پی صٲبن پونٛسہٕ راجستھانٕکۍ بیٚیہِ پُلیٖسن یِم ہسا گژھن گِرفتار بیٚیہِ گژھٕنۍ من الشیطان الرجیم بسم اللہ الرحمن الرحیم أسۍ حظ چھِ یہِ أپیٖل کران ییٚتہِ کِس پُلیٖسَس ییٚتہِ کٮ۪ن بَڑٮ۪ن بَڑٮ۪ن اَفسَرَن مِنِسٹَرَن ایس پی صٲبَس ایس ایچ او صٲبَس أسۍ حظ چھِ یِمَن سارنٕے بَڑٮ۪ن بَڑٮ۪ن أپیٖل کران یہِ گرٕ چھُ پَسمان یہِ گرٕ چھُ پَتھر پیوٚمُت أمِس لٔڑکہٕ سٕنٛز مٲج چھِ سُہ چھَنہٕ ہٮ۪کان أنٛدرٕ نٮ۪بر نیٖرِتھ أمِس گوٚژھ اِنصاف میلُن یِمن قٲتلَن یِم قٲتِل گٔژھۍ نہٕ یَلہٕ یِنۍ ترٛاونہٕ کینٛہہ یِم حظ گٔژھۍ بنٛد روزٕنۍ وُمبر بھر کی قلعے گٔژھۍ یِم بنٛد روزٕنۍ کیٛازِ أمۍ سُنٛد موج أمۍ سُنٛد بٕڈبب أمۍ سٕنٛز بیٚیہِ ہٮ۪کن نہٕ یہِ أژِتھ کینٛہہ تِم روزن یَلہٕ سون جوان کَڑِ قبر أسۍ ہٮ۪کو نہٕ یہِ زٔرِتھ کینٛہہ غریٖب سُنٛد مول موج چھُ حکوٗمت خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلَس ؤسِتھ چھِ حکوٗمت مگر ییٚلہِ نہٕ یِہٕنٛز پرویسی گٔے کینٛہہ کانٛہہ پرویستا گٔے کانٛہہ یِمن کیٛاہ بَنہِ یِم چھِ اَسمان پیٚمٕتۍ پَتھر زٔمیٖنَس برٛکھ لوٚگمُت أمۍ سٕنٛز مٲج چھَنہٕ نیرٕنۍ لایق کینٛہہ أمۍ سٕنٛز بیٚنہِ چھَنہٕ نٮ۪بر نیرٕنۍ لایق کینٛہہ کیٛازِ یِمن چھِ بٲے دگ پیٚمٕژ ہُمِس چھِ گوٚبرٕ دگ پیٚمٕژ یہِ ہٮ۪کان چھَنہٕ کُنہِ اَندَس نیٖرِتھ یِم کیٛازِ چھَنہٕ أمۍ سُنٛد سونٛچان یہِ گژھِ کوٚت یہِ یی کوٚت أمِس بَنہِ کیٛاہ یِم کیٛازِ چھِنہٕ یِمن کورٮ۪ن ہٕنٛز پروَستی کران اِنصاف کیٛازِ چھُنہٕ میلان اَتھ وجہ کیٛاہ چھُ ؤری گوٚو یِتھِس جوانَس یِتھِس غۄلابَس گوٚو ؤری قبر کَڑان اَسہِ چھِ یاد پیٚوان اَسہِ چھُ تبر وَسان أسۍ چھِ دَپان پَنُن پان مارو اَمہِ ساتہٕ راتہٕ پٮ۪ٹھ لٲگِکھ أکیٛاہ چھِ أمۍ سٕنٛدۍ فوٹوٗ ییٚتہِ اَسہِ چھِ پیٚوان نظر أسۍ چھِ دَپان سٲری گالو پَنُن پان کیٛازِ چھَنہٕ گژھان اَمیُک پروستہٕ أمۍ سٕنٛز پاے کیٛازِ چھُنہٕ کانٛہہ کران ایس پی صٲب کیٛازِ چھُنہٕ أمۍ سُنٛد پاے کران وجہ کیٛاہ چھُ اگر غریٖبٕے چھِ تَمہِ پَتہٕ تہِ کیٛاہ گوٚو خۄدا اگر نہٕ بنٛد کَرَن أمۍ سٕنٛز صوٗرت کینٛہہ خۄدا صٲب آسہِ پٮ۪ٹھ وٕچھان سُہ آسہِ وٕچھان پَنُن سُہ کَرِ أمۍ سُنٛد پاے البتہ اکھ چیٖز چھُ یہِ چھِ شانٛق آسان أمِس کورِ تہِ چھِ یہِ شانٛق میٛٲنۍ یِم بٲے أڑۍ چھِم بَبَس بَجاے أڑۍ چھِم بٲے یِم کَرَن میٛٲنۍ کَتھ میٛٲنۍ پَروَستی لہذا اِنصاف گژھِ میلُن قٲتِل گژھن ٹوٹلی بنٛد گژھٕنۍ یِمن کورٮ۪ن ہُنٛد بنٛدوبست کٔرِو سٲنۍ أپیٖل چھو یِہٕے یِمن کورٮ۪ن ہُنٛد أمۍ سٕنٛزِ ماجہِ ہُنٛد بنٛدوبست کٔرِو لڑکہٕ اکھ باسط خان یہِ حظ اوس آلریڈی پران پرنہٕ پتہٕ گوٚو یہِ مول چھُنہٕ أمِس کِہیٖنۍ ہسا گٔیاو وۄنۍ موٚزوٗرۍ کرنہِ تور تہٕ یِمن ٲس راے تورٕ اَن زیٖنِتھ تورٕ سوزہَس لاش
تو وۄنۍ چھِ أمِس یِم بیٚنہِ 2-4 بوے تو یِمن سۭتۍ گژھِ اِنصافا گژھُن. بہرحال ناظرین, آپ لوگوں نے خود سنا کہ جب ایک ماں کا جواں سالہ بچہ مر جاتا ہے تو اس ماں پہ کیا بیتتی ہے. آپ خود اندازہ لگائیں کہ آج کے اس زمانے میں 4 بیٹیوں کو اور ایک چھوٹے سے بچے کو پالنا کتنا مشکل ہے, اور یہ بیوہ ماں کس طرح سے پالتی ہوگی جس کے پاس اب کوئی بھی سہارا نہیں رہا. اب یہ یہاں پہ گورنر صاحب سے اور دیگر جو پولیس کے اعلیٰ افسران ہیں ان سے یہ گزارش کرتی ہے کہ اسے انصاف ملنا چاہیے, اور ساتھ ہی ساتھ اپنے وطن عزیز کے ان بھائیوں سے بھی گزارش کرتے ہیں کہ آپ آئیں اور اس ماں کی مدد کریں. کیمرامین عابد خان کے ساتھ عرفان تلگامی کی رپورٹ, کشمیر کراؤن کے لیے. السلام علیکم, میرا نام الفت, میں بارہمولہ سے. میں نے 1 مہینے پہلے ٹیکنیسول انسٹیٹیوشن میں ایڈمیشن لیا تھا فار 1 ایئر ڈپلوما کورس. یہاں کے فیکلٹی ممبرس, یہاں کا انفراسٹرکچر, یہاں کے لیب سب سے بیسٹ ہے. میری یہی میسیج ہے اسٹوڈنٹس کے لیے کہ جو بھی کمپیوٹر میں انٹرسٹڈ ہے وہ ٹیکنیسول جوائن کرے. Technisol is the best institute in Baramulla. Technisol is the best. Come and join our family at Technisol Baramulla. سپر کیڈ وادی کشمیر کا منفرد پروگرام, خاص طور پر ہمارے بچوں کے لیے ترتیب دیا گیا. ایسا پروگرام جس میں بچے سائنس, اکانومی, سوسائٹی اور مذہبی امور پر تحقیق پہ مبنی علمی بحث اور مقابلہ کریں گے. Super Kid, presented by Green Hills Experimental School in collaboration with Kashmir Crown, one of the leading news networks in Kashmir. We are the scholars. We are the leaders. We are the preachers. We are the Super Kids. Starting from 7th February. Every Sunday, only on Kashmir Crown. This program is for the children of Kashmir. Do you want your kid to be a super kid? For registration, mail us at greenhills.exp.school@gmail.com.